1400 ؤرین منٛز چھُوا بوٗزمُت تۄہہِ زانٛہہ کُنہِ جایہِ؟ وُچھمُت چھُوا کُنہِ جایہِ؟ یِہوٚے شخص چھُ نوٚٹ کھالان پیغمبر سٕنٛدِس ممبرس پٮ۪ٹھ۔ یا سبحان اللہ۔ یِہوٚے چھُ سارن کھالان عظمت وٲلِس ممبرس پٮ۪ٹھ۔ مگر یُس شخص قرآن مجید پران پران ڈوٚل، أمِس یِیَن زانٛہہ وَتھ۔ یِہوٚے کیٛاہ سمجھ؟ یہِ اعوذ باللہ کتٮ۪ن ہیٚچھنٲے اللہ تعالیٰ؟ ییٚلہِ قرآن پران۔ یِمن حالاتن ہُنٛد وٕنکیٚن أسۍ مُقابلہٕ کران چھِ، قباحت۔ اکھ شخص، یہِ چھنہٕ مسلکن ہٕنٛز جنگ، یہِ چھنہٕ فکرن ہٕنٛز جنگ، یہِ نہٕ اُمتن 1400 ؤرین وُچھمُت۔ یِہوٚے شخص چھُ نوٚٹ کھالان پیغمبر سٕنٛدِس ممبرس پٮ۪ٹھ۔ یا سبحان اللہ۔ یِہوٚے چھُ سارن کھالان عظمت وٲلِس ممبرس پٮ۪ٹھ۔ 1400 ؤرین منٛز چھُوا بوٗزمُت تۄہہِ زانٛہہ کُنہِ جایہِ؟ وُچھمُت چھُوا کُنہِ جایہِ؟ اور عجیب کتھ چھےٚ، ییٚلہِ یہِ اتھ قباحتس، اتھ ذلالتس استدلال کران چھُ، یہِ چھُ قرآن مجید کوٹ کران۔ استغفر اللہ۔ یہِ کٔمۍ ڈول وۄنۍ؟ کتٮ۪ن ڈول یہِ وۄنۍ؟ رۄبن فرماوان، یا رسول اللہ، یہِ چھُ اُمتس تہِ سبق، پیغمبرس تہِ۔ فَإِذَا قَرَأْتَ الْقُرْآنَ فَاسْتَعِذْ بِاللَّهِ مِنَ الشَّيْطَانِ الرَّجِيمِ۔ یعنی قرآن پرکھ یا رسول اللہ۔ تلاوت قرآن برونٛٹھ ٲسۍ پران اعوذ باللہ، رۄب بہٕ چھُسے پناہ منٛگان۔ بہٕ چھُس کمزور، ژٕ چھُکھ طاقت وول۔ مگر کائناتس اندر چھُ ساروی کھۄتہٕ بوٚڑ دشمن مےٚ شیطان۔ یہِ گوٚژھ مےٚ قرآن پران پران تہِ وتھ ڈالُن۔ یا سبحان اللہ۔ آیہِ کلمُک رشتہٕ آسہِ تۄہہِ سمجھ آمُت؟ اعوذ باللہ۔ یہِ کرِ قرآن کوٹ۔ ساسہٕ بٔدِ صحابہ، یِمن رۄب ونان رضی اللہ عنہ، یا رسول اللہ۔ یِمن پننٮ۪ن صحابن ووٚن میون اعلان، رضی اللہ عنہم ورضوا عنہ۔ یِمن گوسے بہٕ رٲضۍ، یِم گٔے مےٚ رٲضۍ، یا سبحان۔ أکۍ صحابین چھا نوٚٹ کھولمُت، یا سبحان۔ أکۍ صحابین چھا ساسہٕ بٔدیو صحابو منٛز قرآن مجیدس یہِ تصحیح کٔرمٕژ زِ آز 1400 ؤرۍ گژھان؟ یہِ نہ چھےٚ مسلکن ہٕنٛز جنگ۔ یا چھُکھ ایٖمانٕچ عظمت أزکِس جوانس سۭتۍ دِلہٕ منٛز کھینچان۔ سازٕ سروٗرس کُن چھُکھ أمۍ سُنٛد دِل نِوان۔ یہِ چھُ خطرناک گۄناہ۔ یہِ چھُنہٕ انفرادی گۄناہ۔ اتھ گۄناہس اندر ہٮ۪کن ساسہٕ بٔدۍ مسلمان ملوث گٔژھِتھ۔ ہتہٕ بٔدۍ ائمہ چھِ گُزریمٕتۍ۔ لہو الحدیث چھُ قرآن مجیدن استعمال کوٚرمُت، لہو الحدیث۔ اتھ لہو الحدیثس چھُ تصریح کران حضرت عبداللہ بن مسعود رضی اللہ۔ فرماوان عبداللہ بن مسعود، یہِ لہو الحدیث کیٛاہ چھُ قرآنن ووٚنمُت؟ دوٚپُس، یہِ گوٚو میوٗزک، یِم استعمال آلات تتھ منٛز گژھان ٲسۍ۔ یا سبحان۔ وٕچھِو کتہِ صحابی رسول صلی اللہ علیہ وسلم، ییٚمۍ قرآن مجیدُک تفسیٖر اوس بذات خود پیغمبرس نِش صلی اللہ۔ صحیح کتھ چھےٚ نا؟ اتھ ما چھُ مزٕ کِہیٖنۍ؟ یہِ ما چھُ تابعیٖنن ہُنٛد موقع؟ صحابہ۔ عبداللہ بن مسعود ٲسۍ فرماوان کہِ قرآن مجیدس اندر یِم تہِ آیات، سٲری صحابہ سب چھُ زانان کہِ عبداللہ بن مسعودس چھِ خبر کُس آیہ کریم کمہِ ساتہٕ نٲزِل گوٚو، کُس آیہ کریم کٔمۍ سٕنٛدِس حقس اندر نٲزِل گوٚو۔ اعوذ باللہ، رۄب أتھۍ تہِ چھِ پگاہ خانیار چھِ یتھ مسجد منٛز۔ ییٚلہِ انسانس قرآن مجید پران پران وتھ ڈلہِ، یہِ پھیرِ نہٕ واپس۔ عظمت قرآن چھُ بوٗزمُت۔ یہِ ماسہٕ کِتھ پٲٹھۍ کرِ اتھ قباحتس قبوٗل؟ کہِ شخص کھسہِ ممبرس پٮ۪ٹھ خالد سارن تہٕ لوٚٹ یِہوٚے وایہِ۔ 1400 ؤرین منٛز چھُنہ کانٛہہ عٲلم یہِ دُنیاہس منٛز درٛامُت، ییٚمِس یہِ قرآن سمجھ آیو؟ ساسہٕ بَدٮ۪ن صحابن آو نہٕ یہِ قرآن تیٚلہِ سمجھ کینٛہہ۔ محدثین، مفسرین قرآن، فقہاء عظام، مجتہدین، امام ابو حنیفہ رحمۃ اللہ، شافعی رحمۃ اللہ علیہ، احمد بن حنبل رحمۃ اللہ علیہ، ان کو قرآن سمجھ میں نہیں آیا تھا۔ تیٚلہِ چھُ یہِ ساسہٕ بَدٮ۪ن علماہن ییٚمہِ اُمت کِنۍ اکھ الزام اکھ۔ کٔشیٖرِ منٛز چھُ اکھ شخص، ییٚمۍ نہٕ کُنہِ جایہِ قرآن درسن پوٚرمُت چھُ، مگر صحابہ تۄہہِ تہِ نہ آو نہٕ قرآنِ مجیٖد سمجھ، امامو تۄہہِ تہِ نہ آو نہٕ قرآنِ مجیٖد سمجھ۔ ساسہٕ بَدیو محدثیٖنو، مفسریٖنو تۄہہِ نہ آو نہٕ قرآنِ مجیٖد سمجھ۔ یہِ چھَنہ تیٚلہِ کَتھ؟ صحابہ منٛز چھُ ساروی کھۄتہٕ بوٚڑ مفسر قرآن، ییٚمِس پانہٕ تفسیٖرِ قرآنُک دعا چھُ کوٚرمُت محمد رسول اللہ۔ اللهم، اللهم فقهه في الدين، عبداللہ بن عباس۔ یا اللہ، دعا چھُ پیغمبر کران صلی اللہ، اللهم فقهه في الدين، ییٚمِس میٲنِس عبداللہ بن عباسس کٔرزِ دیٖنٕچ فہم عطا۔ وعلمه التأويل، بیٚیہِ کٔرزٮ۪س قرآنِ مجیٖدُک علمِ تفسیٖر عطا۔ أمِس عبداللہ بن عباسس تہِ آو نا یہِ آیہِ کریٖم سمجھ، ییٚتٮ۪ن یہِ سارن کھسان چھِ ممبرس، یا سبحان اللہ۔ یہِ چھا ساسہٕ بَدٮ۪ن صحابن الزام تیٚلہِ؟